میون ناو حظ چھُ غلام محمد رٲتھٕر، بہٕ چھُس ییٚتہِ وُسن ایریاہَس منٛز ڈپٹی سرپنچ۔ اَسہِ چھُ مسلہٕ ییٚتہِ، اَسہِ چھُ یہِ مطلب یہِ ہسپتال ییٚتہِ مین روڈَس پٮ۪ٹھ، مطلب باے پاس روڈ چھُ، اَسہِ چھِ گژھان پرابلم، اَسہِ چھِ مطلب اَسہِ گژھِ لیڈیٖز ڈاکٹر، اَسہِ گوٚو پٔتمہِ لَٹہِ گوٚو کووِڈ، تَمہِ ساتہٕ ٲس اَسہِ لیڈیٖز ڈاکٹر ییٚتہِ، سۄ تُجِکھ تہٕ نِیَکھ، تَمہِ پَتہٕ سوٗزُکھ نہٕ لیڈیٖز ڈاکٹر۔ وۄنۍ چھِ اَسہِ گژھان پرابلم، اَسہِ ییٚتہِ موج بیٚنہِ چھِ پرٛیگنِٹ آسان، اَمہِ خٲطرٕ مطلب اَکھ لیڈیٖزٕے چھِ ہٮ۪کان تٔمِس توٚتَس وٲتِتھ، تہٕ تَمِچ چھِ اَسہِ زبردست۔ أسۍ چھِ وٕنکیٚس گورمٮ۪نٛٹَس گُزٲرِش کران، چاہے بیٖمہٕ صٲبَس، سیمہٕ صٲبَس، ییٚتہِ تھٲیتَن لیڈیٖز ڈاکٹر اَکھ، یۄس اَسہِ 24 گٲنٛٹہٕ ییٚتٮ۪تھ روزِ ہا، سانہِ ماجہِ بیٚنہِ واتہِ ہا تَمہِ سۭتۍ رفاقت۔ بیٚیہِ چھِ اَسہِ مطلب ییٚکیٛاہ چھِ ییٚتنَس مطلب ایٚکٕس رے مِشیٖن، سۄ تہِ چھِ بیکارٕے وٕنکیٚس۔ مطلب ڈِجٹل ایٚکٕس رے گوٚژھ اَتہِ نَسَن گژھُن، مطلب ٹیسٹ چھِ یِم گٔژھۍ اَتہِ نَسَن گژھٕنۍ۔ پٔتمہِ لَٹہِ گوٚو معموٗلی، مےٚ اوس پنٛنہِ خانٛدارنہِ مطلب تٔمِس اوس معموٗلی ایٚکٕس رے کَرُن، دوٚپ ہے ییٚتٮ۪تھ ہیٚکہِ نہٕ گٔژھِتھ کِہیٖنۍ۔ یِم پرابلم چھِ اَسہِ، خاص کر لیڈیٖز ڈاکٹر، اَمہِ مۄکھَن چھِ أسۍ پریشان۔ ییٚتہِ ہسا تمام ماجہِ بیٚنہِ چھِ واتان سختی اَمہِ سۭتۍ، تِکیٛازِ دَپان یوٚتَتھ چھِ واتان، یِم چھِ دَپان تُلِو سا واتنٲیِو سا دۄدرو، واتنٲیِو سا سرینگر، کیٛازِ واریاہ لَٹہِ گٔے ایٚکسِڈٮ۪نٛٹ تہِ، کَم ایٚکسِڈٮ۪نٛٹ گٔے، مطلب أسۍ چھِنہٕ ہٮ۪کان تیوٗت تہِ ؤنِتھ کِہیٖنۍ۔ اَمہِ خٲطرٕ بہٕ گُزٲرِش کَرٕ بیٖمہٕ صٲبَس، سیمہٕ صٲبَس، خاص کر اگر ڈی سی صٲبَس تہِ یوٚتَتھ توجہ دِیہِ ہا، مطلب اَمِچ گُزٲرِش کَرِ، یوٚتامَتھ گٔژھِو اَسہِ گٔژھ لیڈیٖز ڈاکٹر ییٚتہِ روزٕنۍ 24 گٲنٛٹہٕ۔ اَسہِ چھُ ناو عبدالغنی شیخ، أسۍ حظ بَسان ییٚتہِ حظ مین مارکیٹَس منٛز۔ اَسہِ چھُ مسلہٕ یِتھ پٲٹھۍ، اَسہِ چھُ زیادٕ اَہَم مسلہٕ لیڈیٖز ڈاکٹرَن ہُنٛد۔ اَسہِ گٔے پٔتِم 3 ؤری، 4-5 ؤری وَنان سیمو صٲبَس تہِ، بیمو صٲبَس تہِ، 50 لَٹہِ ووٚن اَسہِ، تیٖتِس کالَس وٕنِس تام بدلے ژور پانٛژھ بیمو تہِ، تِم تہِ درٛاے خۄدایَس حوالہٕ، مگر وٕنِس تام چھِنہٕ لیڈیٖز ڈاکٹر أسۍ بُتھِ وٕچھان کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ مسلہٕ اَسہِ ڈِجٹل ایٚکٕس رے مِشیٖن چھِ ییٚتہِ، سۄ چھَنہٕ اَسہِ ایٚویلیبٕل کِہیٖنۍ۔ اَسہِ چھِ سِمپٕل ایٚکٕس رے گژھان، اَسہِ چھُ پٮ۪وان ڈِجٹل ایٚکٕس رے کَرنہٕ خٲطرٕ کنگن گژھُن۔ بیٚیہِ حظ چھُ اَسہِ ای سی جی خٲطرٕ پٮ۪وان شامچہِ لَٹہِ کنگن گژھُن، کہِ ہارٹَس چھِنہٕ شامنَس ہٮ۪کان ای سی جی اَسہِ گٔژھِتھ کِہیٖنۍ۔ اَسہِ چھِ لَگان 200-300 رۄپیہِ کنگن گژھنہٕ خٲطرٕ۔ تہٕ بیٚیہِ چھُ اَمہِ مٔزیٖد چھُ یِہوٚے، بیٚیہِ چھُ ہیٚرِ حظ چھُ یَتھ یہِ سولر سسٹم لوگمُت یِمو، اَتھ چھَنہٕ سُہ باقٕے مِشیٖنری أنمٕژ یِمو کِہیٖنۍ۔ باقٕے چھِ اَسہِ ڈاکٹر اَسہِ اَصٕل پٲٹھۍ واتان، أسۍ کیٛازِ وَنو غلط؟ یِم چھِ ڈاکٹر صٲب اَسہِ، یِم تہِ ییٚتٮ۪ن آے، تِم چھِ سٲنۍ خدمت کران زبردست پٲٹھۍ۔ مگر اَسہِ حظ چھِ لیڈیٖز ڈاکٹرن ہٕنٛز زیادٕ اَہَم پرابلم۔ ییٚتٮ۪ن چھِ گژھان ایٚکسِڈٮ۪نٛٹ، لیڈیٖز، کٲنٛسہِ چھِ لیڈیٖز آسان، تٔمِس چھِنہٕ ہٮ۪کان علاج پوٗرٕ پٲٹھۍ وٲتِتھ پَتہٕ لیڈیٖز ڈاکٹرن مگر کِہیٖنۍ، سۄ چھِ پٮ۪وان ریفر اَسہِ کَرٕنۍ۔